السلام علیکم ورحمۃ اللہ وبرکاتہ۔ I hope میری یوٗٹیوٗب فیملی سب ٹھیٖک ہوں گے اور اچھے سے ہوں گے۔ آز کرٕ بہٕ پنٕنۍ ویٖوٲرسن سۭتۍ کھجوٗرٕچ ریسِپی شِیر۔ تَمہِ خٲطرٕ نی مےٚ ٲٹۍ کپ ترٛےٚ، بیٚیہِ ترٛوو مےٚ سوٗجۍ کپ اکھ۔ یِم کھجوٗر چھِ اَسہِ زیادٕ پَہنَس مارکیٹَس منٛز میلان۔ بیٚیہِ ترٛوو مےٚ یَتھ منٛز اوٚڑ کپ پیٖسمُت کھوٗپرٕ۔ بیٚیہِ چھِ مےٚ گرٛینڈرَس منٛز تھوٚومُت کھنٛڈ کٔڑِتھ۔ یہِ چھُ مےٚ پیوٗسمُت گرٛینڈرَس منٛز۔ یہِ کھنٛڈ کپ 1.5 کپ ترٛاوو أتھۍ منٛز، پَتہٕ چھِ یہِ مِکس کَرُن۔ یِم کھجوٗر کۭتیٛاہ اَصٕل چھِ گژھان گَرِ بَنٲیِتھ۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز، مےٚ ٲسۍ ٲلہٕ پانٛژھ شےٚ ترٛٲومٕتۍ گرٛینڈرَس منٛز، یِم تہِ ترٛٲوۍ مےٚ أتھۍ منٛز۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز گٮ۪وٕ چمچہٕ پانٛژھ شےٚ۔ بیٚیہِ ترٛاوو اَتھ منٛز دارا تیٖل اکھ زٕ چمچہٕ۔ وۄنۍ چھُ یہِ اَصٕل پٲٹھۍ مِکس کَرُن۔ یِتھ پٲٹھۍ أسۍ اوٹ چھِ مَنٛڈان، یہِ چھِنہٕ تِتھ پٲٹھۍ مَنٛڈُن کینٛہہ، یہِ چھُ مِکسٕے ییٚتِس کَرُن، اَتھ چھَنہٕ مانٛڈ دِنۍ کینٛہہ، یہِ گژھِ منٛزٕ سافٹ روزُن۔ اَتھ ٲٹِس گژھن میٚژِ بَنہِ۔ اَتہِ لَگٮ۪س پَتہ اَتھ چھُ گٮ۪و تہٕ بیٚیہِ تیٖل اَصٕل گوٚمُت۔ وۄنۍ چھِ اَتھ آب کَرُن یوٗز، واریاہ کَم آب چھُ اَتھ یوٗز کَرُن۔ پَتہٕ چھِنہٕ اَتھ مانٛڈ دِنۍ کینٛہہ، یہِ چھِ جُراونٕے ییٚتِس۔ سوٗجہِ ہُنٛد تھٲیزیو زیادٕ پَہنَس خیال، سوٗجۍ ترٛٲیزیو واریاہ کَم، زیادٕ سوٗجۍ ترٛٲیزیو نہٕ کینٛہہ۔ وۄنۍ موٚنٛڈ مےٚ اوٹ اَصٕل پٲٹھۍ۔ وۄنۍ تھاوٕ بہٕ سایڈَس کُن 10-15 مِنٹَن، پَتہٕ دِمہٕ بہٕ یِمَن زٕ شیپ۔ یِتھ پٲٹھۍ تۄہہِ مرضی گژھِو، تُہۍ ہیٚکِو کھجوٗر بَنٲیِتھ۔ بہٕ دِمہٕ زٕ شیپ، تُہۍ ہیٚکِو دۄنوَے شیپ وٕچھِتھ۔ یُس تۄہہِ سہل گژھِ، تُہۍ ہیٚکِو تِتھَے پٲٹھۍ بَنٲیِتھ۔ وۄنۍ بَنوو مےٚ اَصٕل پٲٹھۍ یہِ پیر اَتھ۔ وۄنۍ چھُ اَتھ تھوڑا پرٛٮ۪س کَرُن۔ تُہۍ ہیٚکِو کُنہِ تہِ سۭتۍ نقاش بَنٲیِتھ اَتھ۔ مےٚ نی یہِ چھٲنۍ، یِتھَے پٲٹھۍ أمِس سۭتۍ دِمہٕ بہٕ اَتھ نقاشی۔ کُنہِ تہِ سۭتۍ ہیٚکِو تُہۍ اَتھ دِتھ۔ وٕچھِو، اَتھ کُس ڈِزاین بَنیٛاو۔ تۄہہِ چھُو پَنٕنۍ مرضی، تُہۍ کَمیُک ڈِزاین دِیِو، سرٛاکہِ سۭتۍ دیٖوا، بیٚیہِ کُنہِ سۭتۍ دیٖوا، سُہ چھُو تۄہہِ پَنٕنۍ مرضی۔ یِتھَے پٲٹھۍ دِمہٕ بہٕ سٲرسٕے۔ زٕ قٕسٕم بَناو بہٕ۔ آج کی ویڈیو اگر اچھی لگی تو چینل کو لائک، کمنٹ، شیئر اینڈ سبسکرائب کر کے جانا اور اپنا فیڈ بیک دینا۔ بہت سارے ویورز مجھے بول رہے تھے آپ کشمیری میں بات کرو، کیونکہ میں کشمیری میں بات کروں گی، کشمیری میں بھی کروں گی اور اردو میں بھی کروں گی، کیونکہ میرے بہت سارے ویورز ہیں وہ باہر کے ہیں، ان کو کشمیری سمجھ بالکل بھی نہیں آتا۔ اسی لیے چھُ مےٚ پٮ۪وان کٲشُر تہِ کَرُن، اُردو تہِ کَرُن، تاکہِ تِمَن تہِ یی سَمٕجھ مےٚ کیٛاہ بَنوو، مےٚ کُس ریسِپی بَنٲو۔ کشمیٖر کٮ۪ن تہِ یی سَمٕجھ مےٚ کیٛاہ بَنوو۔ تِمَن چھُ آلریڈی کشمیٖری تہِ تَران سَمٕجھ، اُردو تہِ تَران سَمٕجھ، اس لیے چھَس بہٕ دۄنوَے زبان یوٗز کَران۔ وۄنۍ مۄکلے مےٚ اَکھ شیپ دِتھ، دوٚیِم شیپ تہِ ہاومو بہٕ تۄہہِ، سُہ کِتھ پٲٹھۍ دِمہٕ بہٕ۔ یِتھَے پٲٹھۍ چھِ ژوٚٹ بَناوٕنۍ گۄڈٕ، ژوٚٹ چھِنہٕ زیادٕ زٔہِج بَناوٕنۍ کینٛہہ۔ ژوٚٹ چھِ موٚٹٕے تھاوٕنۍ، کیٛازِ اگر یِم زیادٕ زٔہِل گٔے، یِم گژھن زٔہِل، یِم گژھن تھوڑا موٚٹٕے آسٕنۍ۔ اَمہِ ریسِپی خٲطرٕ کٔرۍزیو تُہۍ پنٕنۍ پنٕنۍ گَرِ ضروٗر ٹرٛاے۔ یہِ ریسِپی چھِ واریاہ ایٖزی، بیٚیہِ چھِ واریاہ ٹیسٹی۔ یِم چیٖز چھِ اَسہِ زیادٕ پَہنَس میلان ریسٹورنٹَن منٛز کھٮ۪نہٕ خٲطرٕ۔ زیادٕ پَہنَس گژھن نہٕ نیٚبرِم چیٖز اَنٕنۍ کینٛہہ، گَرے گژھِ کوٗشِش کَرٕنۍ بَناوٕنۍ۔ اگر اَکہِ لَٹہِ غلطی گژھِ، دوٚیمہِ لَٹہِ غلطی گژھِ، ترٛیٚیِمہِ لَٹہِ گژھِ ریسِپی کَمپٕلیٖٹ اَصٕل۔ وۄنۍ چھِ یَتھ اَمہِ سرٛاکہِ سۭتۍ خاش کَرٕنۍ، پیٖس کَرٕنۍ۔ یِتھَے پٲٹھۍ چھِ یَتھ پیٖس کَرٕنۍ۔ یُس باقٕے اوٹ تہِ چھِ بَچیومُت، تَتھ تہِ کَرٕ بہٕ یِتھَے پٲٹھۍ پیٖس۔ تَمہِ پَتہٕ چھِ یِم فرٛاے کَرٕنۍ دارا تیٖلَس منٛز۔ اوم تیٖل کٔرۍزیو نہٕ بِلکُل یوٗز کینٛہہ، تیٚلہِ گژھِ یِمَن ٹیسٹ واریاہ خراب، بِلکُل یی نہٕ یِمَن ٹیسٹ کینٛہہ۔ یِم چھِ دارا تیٖلَس منٛز ضروٗری فرٛاے کَرٕنۍ۔ تُہۍ ہیٚکِو کانٛہہ تہِ شیپ دِتھ۔ وۄنۍ تھوٚو مےٚ یَپٲرۍ کِنۍ گیسَس پٮ۪ٹھ تیٖل۔ گۄڈٕ کَرٕ بہٕ ٹرٛاے، تیٖل چھا گرم گوٚمُت کِنہٕ نہ۔ تیٖل چھُ وۄنۍ تھوڑا بہت تُرُن۔ وۄنۍ کَروس 5-6 مِنَٹ بیٚیہِ صبر، أتۍ ترٛاوو اَتھ منٛز۔ بسم اللہ۔ تیٖل گوٚو اَصٕل گرم، وۄنۍ چھِ یِم اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ۔ آستہٕ آستہٕ چھُ یِمَن پھیُر دیُن، کیٛازِ یِم گژھن نہٕ پھٕٹٕنۍ کینٛہہ۔ اَتھ منٛز چھِ سوٗجۍ آمٕژ یوٗز کَرنہٕ، سوٗجۍ سۭتۍ چھِ کانٛہہ تہِ چیٖز پھٕٹان، اس لیے چھِ کَرٕنۍ یِم آستہٕ آستہٕ فرٛاے۔ أڑۍ کھجوٗر گٔے فرٛاے، یِم کٔڑۍ مےٚ نٮ۪بر، تُہۍ ہیٚکِو وٕچھِتھ کوٗتاہ اَصٕل کَلر آو یِمَن، ماشاء اللہ۔ یِتھَے پٲٹھۍ کَرٕ بہٕ سٲری کھجوٗر فرٛاے۔ ماشاء اللہ، سٲری کھجوٗر کٔرۍ مےٚ فرٛاے۔ تُہۍ ٲسِو وٕچھان یِمَن کوٗتاہ اَصٕل کَلر آو۔ وٕنۍ ہاوٕ بہٕ پھٕٹرٲیِتھ تہِ یِم۔ یِم چھِ آسان نیٚبرٕ کِنۍ کرٛسپی، أنٛدرٕ کِنۍ چھِ واریاہ سافٹ آسان۔ ماشاء اللہ، کھجوٗر ٲسۍ واریاہ اَصٕل گٔمٕتۍ، شُکُر اللہ تعالیٰ ہَس کُن۔ کَلر تہِ آو یِمَن اَصٕل، ٹیسٹ تہِ چھُ یِمَن اَصٕل۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ اَمہِ ریسِپی خٲطرٕ کٔرۍزیو تُہۍ پَنٕنۍ پَنٕنۍ گَرِ ضروٗر ٹرٛاے۔ چلو، وۄنۍ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ، بیٚیہِ ٲسۍزیو دُعاہَن منٛز یاد تھاوان۔